عزیز بچو، السلام علیکم۔ چونکہ أسۍ ٲسۍ پٔتمِس لیکچرس منٛز پَریو اَسہِ کہِ جیوگرافِکل فیٖچٲرٕس آف اِنڈیا چھِ أسۍ پَران۔ اَسہِ پَریو کہِ یُس یہِ أرٕتھ چھُ، أرٕتھس چھِ ترٛےٚ لیئرس آسان، کرٛسٹ، مینٹل تہٕ کور۔ یُس سُہ یہِ مینٹل آسان چھُ، مینٹل ہسا چھُ سیمی سالِڈ آسان۔ اَمہِ پٮ۪ٹھ ہسا چھِ کنویکشنل کرنٹس وۄتھان۔ کنویکشنل کرنٹس ییٚلہِ پاس گژھان چھِ اَمہِ منٛز، تہٕ تِم ہسا چھِ کرٛسٹس لگان، یہِ ہسا چھِ کرٛسٹس کران سپلِٹ ستن میجر تہٕ بیٚیہِ کینٛژن ماینر پلیٹن منٛز، یِمن أسۍ وَنان چھِ ٹیکٹونِکل پلیٹس۔ تہٕ تِم کیو یُس پتہٕ یُس تِمن موٗمٮ۪نٛٹ گژھان چھِ، ٹیکٹونِک پلیٹس یِم چھِ، ٹیکٹونِک پلیٹس یِم چھِ، تِمن ییٚلہِ موٗمٮ۪نٛٹ گژھِ، تِمن چھِ ترٛیٚیہِ قٕسمٕچ موٗمٮ۪نٛٹ گژھان۔ تِمو سۭتۍ وٕچھو أسۍ، تِمو سۭتۍ چھِ ماوُنٛٹینٕز یِوان وجوٗدَس منٛز، تِمو سۭتۍ چھِ ڈرٛفٹ ویلیٖز بَنان، تِمو سۭتۍ چھِ أرٕتھ کویکٕس وجوٗدَس منٛز یِوان۔ چوٗنٛکہِ تَمہِ کُے اَکھ حِصہٕ چھِ آز أسۍ پَران، تَمہِ کُے اَکھ حِصہٕ کہِ بیسِکلی یُس زٔمیٖن چھِ، بِفور مِلیَنٕز آف یِیٲرٕس، یُس أرٕتھ سٲنۍ ٲس، یہِ ٲس دۄن حِصَن منٛز آمٕژ بانٛٹنہٕ۔ أکِس حِصَس ٲسۍ، اَکھ اوس ٲبی حِصہٕ، ٲبی اوس اَکُے، ٲبی اوس اَکھ حِصہٕ اور اَکھ اوس خۄشکی۔ یُس خۄشکی حِصہٕ اوس، اَتھ ٲسۍ وَنان پینجیا۔ یِتھ پٲٹھۍ مےٚ ییٚتٮ۪ن یہِ مارٕک کوٚرمُت چھُ، یہِ اوس خۄشکی حِصہٕ، لینٛڈ، تہٕ یَتھ ٲسۍ وَنان پینجیا۔ اور یُس یِم ٲبی حِصہٕ اوس، یہِ یَپٲرۍ، یہِ اوس ٲبی حِصہٕ، یَپٲرۍ یہِ سایڈ تہٕ یہِ سایڈ۔ تہٕ اَتھ ٲسۍ وَنان پینتھلاسا، پینجیا اینڈ پینتھلاسا، پینجیا اینڈ پینتھلاسا۔ یُس یہِ پینجیا اوس، یُس یہِ پینتھلاسا اوس، سوری، یُس پینجیا اوس، پینجیاہَس ٲسۍ زٕ حِصہٕ۔ اَکھ اوس ہیٚرِم سایڈ یَتھ، اَتھ ٲسۍ وَنان نارتھ کَنٹِنٮ۪نٛٹ یُس اوس، بیٚیہِ اوس ساوُتھ کَنٹِنٮ۪نٛٹ۔ نارتھ کَنٹِنٮ۪نٛٹَس ٲسۍ وَنان اینگارا لینٛڈ، یَتھ ٲسۍ وَنان اینگارا لینٛڈ۔ یہِ کِتھ پٲٹھۍ مےٚ ییٚتٮ۪ن لیوٗکھمُت چھُ، پینجیا یُس اوس، یِم ہسا ٲسۍ زٕ، أرٕتھ یُس ٲس، یہِ ہسا ٲس دۄن حِصَن منٛز آمٕژ بانٛٹنہٕ۔ أکِس ٲسۍ وَنان پینجیا، أکِس ٲسۍ وَنان پینتھلاسا۔ یُس پینجیا اوس، Pangaea, north continent, south continent. North کَنٹِنٮ۪نٛٹَس ٲسۍ وَنان اینگارا لینٛڈ، یہِ یُس یہِ سایڈ چھُ، یہِ سایڈ، یَتھ ٲسۍ وَنان اینگارا لینٛڈ۔ اور یُس بۄنِم سایڈ اوس، ساودٲرٕن سایڈ، اَتھ ٲسۍ وَنان گونڈوانا لینٛڈ۔ تو یُس أسۍ گوٚو، اَتھ اوس اَکُے حِصہٕ، یہِ اوس رٔلِتھ پانہٕ ؤنۍ۔ یہِ اوس نہٕ دوٗر دوٗر کینٛہہ، بلکہِ کیٛاہ گوٚو کاز پَتہٕ؟ اچھا، یُس راتھ مےٚ پٔتمہِ لَٹہِ تۄہہِ ووٚن، یِم ہسا کَنویکشنل یِم کَرَنٹس یِم چھِ، یِم میگما پٮ۪ٹھ پاس گژھان، یِم میگما، یِم کَنویکشنل کَرَنٹس بۄن آسہٕ کھسان، کَنویکشنل کَرَنٹس سو ییٚلہِ یہِ سپلِٹ کوٚرُکھ اِنٹو مینی پارٹس، مےٚ چھِ ڈیوٗ ٹُو the کَنویکشنل کَرَنٹس یِم ہسا چھِ، ییٚلہِ یِم ہسا ٲسۍ بۄن کھسان کَنویکشنل کَرَنٹس، یِمو ہسا کٔرٕکھ کٲم، یُس یہِ اَکُے حِصہٕ اوس، ناردٲرٕن ساودٲرٕن پارٹ، یُس یہِ رٔلِتھ اوس پانہٕ ؤنۍ، یِمو ہسا کوٚرُکھ یہِ split into many parts. They split it into many parts. اچھا، تَمہِ سۭتۍ کیٛاہ گوٚو؟ اچھا، ییٚلہِ یِم سپلِٹ گٔے، ییٚلہِ یِم اَتھ ٹُکرٕ گٔے، اَمہِ سۭتۍ کیٛاہ، یِمو ٹُکرو کہِ وجہ سۭتۍ کیٛاہ گوٚو؟ They started drift. یِم لٔگۍ پانہٕ ؤنۍ ژَلنہِ دوٗر دوٗر۔ یِم لٔگۍ پننہِ پانہٕ ؤنۍ، یِمو اَتھ کرٛسٹَس پانہٕ حِصہٕ گٔے، یِم کرٛسٹَس یُس لینٛڈ فارم ٲس، اَتھ ییٚلہِ حِصہٕ گٔے واریاہ حِصہٕ، تہٕ یِم حِصہٕ یِم چھِ، یِم لٔگۍ پانہٕ ؤنۍ ژَلنہِ دوٗر دوٗر، یِم لٔگۍ اَکھ أکِس نِش ژَلنہِ۔ تہٕ یُس سون یَتھ حِصَس منٛز أسۍ ٲسۍ بَسان، یَتھ حِصَس منٛز أسۍ، یُس اَتھ پلیٹَس پٮ۪ٹھ أسۍ ٲسۍ بَسان، اَتھ پلیٹ چھِ وَنان اِنڈو آسٹریلیا پلیٹ۔ کیٛاہ چھِ وَنان؟ Indo Australia plate. یعنی کہِ یُس سون یَتھ منٛز اِنڈیا چھُ، یَتھ منٛز أسۍ ٲسۍ بَسان، یہِ تہِ لوٚگ ڈرٛفٹ کَرنہِ، اَتھ ٲسۍ وَنان اِنڈو آسٹریلیا پلیٹ۔ تہٕ اَتھ منٛز کُس کُس اوس؟ اَتھ منٛز اوس اِنڈیا یُس آزُک چھُ، آسٹریلیا اوس، ساوُتھ امریکہ اوس، افریقہ اوس، انٹارکٹیکا اوس۔ یُس یہِ سایڈ اوس، یُس یہِ حِصہٕ اوس، یِم گٔے کٲم، یہِ گوٚو سپلِٹ۔ یہِ تہِ گوٚو، اَتھ گٔے، ییٚلہِ واریاہ ٹُکرٕ گٔے، یہِ تہِ گوٚو ٹُکرَن منٛز، آو یہِ بانٛٹنہٕ۔ یُس یہِ سون سایڈ چھُ، یہِ لوٚگ ڈرٛفٹ کَرنہِ ٹُوٲرٕس نارتھ، یہِ لوٚگ یوکُن کَرنہِ ڈرٛفٹ، یہِ لوٚگ کَرنہِ، یہِ لوٚگ یَپٲرۍ ڈرٛفٹ کَرنہِ، یہِ لوٚگ یوکُن ژَلنہِ۔ ییٚلہِ یہِ ٹکریو بٕتھِ أکِس پٮ۪ٹھ، اِنڈو آسٹریلیا پلیٹ، یعنی کہِ our part drift towards north، یہِ لوٚگ نارتھَس کُن ژَلنہِ، یہِ لوٚگ یوکُن ژَلنہِ۔ Northwards drift of Indo-Australia that collides with Eurasian plate، یُس یہِ سون پلیٹ اوس، یُس یہِ سون حصہٕ اوس، ییٚلہِ یَپٲرۍ یوکُن لوٚگ ژَلنہِ، ییٚلہِ یوکُن لوٚگ پَکنہِ، یہِ ٹکریو یورٕ۔ کَتھ سۭتۍ ٹکریو؟ بیٚکِس پلیٹ سۭتۍ، یَتھ أسۍ چھِ وَنان یوریشین پلیٹ۔ کیٛاہ چھِ وَنان؟ Eurasian plate. ییٚلہِ اَتھ سۭتۍ ٹکریو، اَتہِ بَنایہِ اَکھ نٔو اَکھ شکل، اَتہِ بَنایہِ نٔو اَکھ یہِ زٔمیٖنٕچ شیپ اَکھ، سُے تٔتھۍ منٛز آو وجوٗد انڈیا، تٔتھۍ منٛز آو وجوٗد India, which forms the Indian land mass and its features. اَمہِ کہِ وجہ سۭتۍ ییٚمہِ ساتہٕ سون پلیٹ، یَتھ پلیٹَس پٮ۪ٹھ أسۍ بَسان چھِ، یَتھ حِصَس پٮ۪ٹھ أسۍ بَسان چھِ، اِنڈو آسٹریلیا پلیٹ یَتھ وَنان چھِ، ییٚلہِ نارتھ وٲڈٕس ڈرٛفٹ لوٚگ کَرنہِ، یہِ ٹکریو یوریشین پلیٹ سۭتۍ۔ ییٚلہِ یوریشین پلیٹ سۭتۍ ٹکریو، اَمہِ کہِ وجہ سۭتۍ آو ہِندُستان تہٕ بیٚیہِ اَتھ ہِندُستان یُس حِصہٕ چھُ، لینٛڈ فارم آف اِنڈیا یُس چھُ، لینٛڈ ماس آف اِنڈیا یُس چھُ، یہِ آو وجوٗدَس منٛز، بیٚیہِ آیہِ اَمِکۍ فیٖچٲرٕس وجوٗدَس منٛز۔ تہٕ صُبحَس وٕچھو أسۍ کہِ ہِمالیاز گٔے آیہِ وجوٗدَس منٛز، باقٕے چیٖز گٔے، یہِ وٕچھو اِنشاء اللہ نیکسٹ ویٖڈیوَس منٛز۔